او حبیبہ، آز نا بیٚہمہٕ وۄنۍ بہٕ گرِ وَرِ کِہیٖنۍ لگیو۔ حبیبہ، ژورو ہِشو لجے بجنہِ۔ بہٕ ہاو گژھے لگیو روہتہِ ہُنٛدو۔ بہٕ ہاو وَنَے تِمن آز سیوٚد سیوٚد۔ نہ مےٚ نہ یِمن دۄہن نِندرٕے کٔر۔ یوٚت کال نہٕ بہٕ تِمن وَنہٕ، تیوٚت کال نہ یی مےٚ نِندٕر حبیبہ۔ بہٕ ہاو گژھے آز۔ ژٕ کیٛاہ چھُکھ وَنان؟ نَے تاجہِ، وٕچھ ژےٚ چھُے نہٕ بِہتھٕے لگان۔ اہن رُک حالہ، پرٛار حالہ، گٔژھِنۍ وۄنۍ یہِ ماہِ رمضانُک رٮ۪تھ۔ وۄنۍ کڑِہکھے یہِ ماہِ رمضانُک رٮ۪تھ پٔنٛدۍ، اہن دِژ نہٕ یہِ ترٛاٹ دٲرِتھ۔ بیٚہہ حالہ یِکُن۔ تو ناو حبیبہ، آز نا مانَے بہٕ لگیو، نو ادٕ نیرکھ ماہِ رمضان پٔنٛدۍ۔ آسَے خبر کٔمِس سۭتۍ عاشقی کران سۄ جانہٕ۔ ژٕ مہ دپان وانہون اَسہِ سۄے پننِس نیٚچوِس خٲطرٕ، تو اہن بہٕ وَنہٕ تٔمۍ سٕنٛدِ خٲطرٕ شہزادی۔ کیٛاہ گوٚوُے ژےٚ حبیبہ؟ بہٕ وَنَے تِمن ڈایریکٹٕے آز کیٛاہ دٔلیٖل چھِ۔ مےٚ نا روزی وۄنۍ پانس تام کِہیٖنۍ حبیبہ۔ اہنہِ، ژےٚ ووٚنُے نا مےٚ، آز نہ چھُ گژھُن، آز چھُنہٕ گژھُن کِہیٖنۍ۔ ماہِ رمضان نیٖرِتھ چھُ تِمن گژھُن، وَنُن چھُ کِتھ پٲٹھۍ ہسا چھُ۔ ژٕ ما چھَکھ پاگل گٔمٕژ؟ ییٚلہِ ژٕ تور گژھکھ، ییٚلہِ ژٕ راہہِ تہِ وَنکھ، نہ ژےٚ چھے سۄ پرٛٲنۍ وٮ۪س، ییٚلہِ ژٕ تٔمِس وَنکھ کِتھ کٔنۍ بہٕ ناے کَرٕ وۄنۍ نیٚچوِس تُہنٛد، سۄ تٔمۍ ٲس غنیَس سۭتۍ لڑٲے کٔرمٕژ چٲنِس نیٚچوِس سٕنٛدِ باپَتھ، دوٚپمُت اوسنَس أسۍ کَرو أمِس یِہِنٛدے۔ پَتہٕ وۄنۍ ییٚلہِ ژٕ تٔمِس وَنکھ، تٔمِس پٮ۪ٹھ کیٛاہ گُزرِ؟ ژےٚ چھُے نہٕ سَمجھی یِوان۔ او حبیبہ، وۄنۍ زن أنۍ سۄ أسۍ پگاہ نوٚش، پتہٕ زن تھوو أمۍ یِتھَے پٲٹھۍ تعلق بدل کٲنٛسہِ سۭتۍ حبیبہ، پتہٕ کیٛاہ ہو کرو أسۍ؟ تلو ژٕے وَن، اوے چھِ أسۍ ییٚتہِ دپان أسۍ اَنو رٕژ پہمتھ کانٛہہ نوٚشو، یۄس اَسہِ کٲشِر پٲٹھۍ خدمتا وُزمتا کرِ ہا اصل پٲٹھۍ۔ تو سۄ چھِ بیٚیہِ دپان خراب۔ آیہِ ژےٚ خبر کپٲرۍ یُتُے کال انفارمیشن، سۄ چھِ خراب۔ اہن ژےٚ کتہِ چھے پتہ سۄ چھِ خراب؟ تٔمِس لڑکس کتہِ پتہ؟ تٔمِس زن ٲس تٔمِس لڑکس تٔمۍ سٕنٛز کینٛہہ شرارت، اَمے آو یور تہٕ ووٚنُن یِتھ کٔنۍ پھکھ۔ نہ یِمے چھِ آزے چھُ یی گژھان یتھ کٔشیٖرِ سانہِ منٛز، نہ ژےٚ چھُے نہٕ فِکرے تران۔ تو حبیبہ، نو ژےٚ ووٚنُے نہ مےٚ یَوٕ سُہ لڑکہٕ ہاو تٔمۍ دوٚپ یِتھ پٲٹھۍ چھَس بہٕ جانَس سۭتۍ عاشقی کران۔ نو ژٕے وَن، سُہ کَتہِ یی ہا تیٚلہِ یور؟ نو مےٚ تَتہِ پٮ۪ٹھ یَتھ دِلَس منٛز دیُتُن یِہوٚے دود ہیوٗ دٲرِتھ کیٛاہ تھامَتھ۔ کیٛاہ گوٚوس؟ نو مےٚ نَے چھُ تَتہِ پٮ۪ٹھ قرارٕے حبیبہ کُنہِ جایہِ یِوان۔ پَتہٕ زَن اوس یہِ پوٚز۔ پَتہٕ کیٛاہ ہو کَرٮ۪کھ حبیبہ؟ نو تٔمِس ہے بِچٲرِس زِندگی چھِ تٔمِس سۭتۍ کَڑٕنۍ۔ آسہِ گٔژھۍ نو نیٚچوِس اَصٕل پَہمَتھ زَنان یِنۍ أمِس سۭتۍ سۄ مطلب اَصٕل پٲٹھۍ ہیٚکہِ روٗزِتھ۔ وۄنۍ آسہِ پَتہٕ پَگہٕے یِمَن پَتہٕ بیوٚن نیرُن، پَتہٕ کیٛاہ بَنہِ حبیبہ؟ وٕچھ تاجہِ، تۄہہِ ژٕ چھَکھ گۄڈٕنٮ۪تھٕے غلط سونٛچان۔ ییٚلہِ گۄڈَے غلط سونٛچ ٲس، پَتہٕ چھُ ظٲہِر گژھِ غلط۔ یہِ چھُ سورُے خۄداے سٕنٛدِس اَتھَس منٛز۔ سۄ چھِ اَصٕل، ژےٚ نہ چھُے تَران سَمٕجھ۔ یِمَے چھِ ڈالان أسۍ لُکھ وٕنکٮ۪ن، دَپان ہُہ تہٕ یہِ، ہُہ تہٕ یہِ۔ سۄ چھِ زبردست نوٚش، تٔمِس یِژھ نۄشہِ نَے بَنی پَتہٕ کُنہِ تاجہِ۔ تو حبیبہ، وۄنۍ کَرَے بہٕ ژےٚ پٮ۪ٹھ بھروسہٕ، نَتہٕ نا مانہٕ ہَے وانہٕ ہَے نہٕ بہٕ کینٛہہ۔ وۄنۍ ٹھٔہرَے بہٕ یِم دۄہ زٕ ژور، نَتہٕ نا مانَے وانَے بہٕ ٹوٹل کِہیٖنۍ۔ تیٚلہِ تہِ کَر ژٕ کٲم، اگر ژٕ میون مانَکھ حبیبہ، مےٚ باسان ژٕ گژھ پانَے تور، ژٕ کَر پانَے تیٚلہِ تِمَن سۭتۍ کَتھ، نَتہٕ نا روزی مےٚ تہِ پانَس تام۔ اگر سۄ راحت واحت یور آیی، بہٕ ژھٕنَے تٔمِس ؤنِتھ۔ ہے ناے، مہ ہےٚ ژٕ ٹٮ۪نشَن، وَلَے بہٕ گژھٕ پانَے پَتہٕ۔ تُل تیٚلہِ حبیبہ، مگر مےٚ ؤنۍ زِ تیٚلہِ جواب جلدی جلدی، کیٛاہ دٔلیٖل گٔے۔ یُتھ نہٕ مےٚ وَنکھٕے نہٕ تہٕ تھایَکھ مےٚ بے خبرٕے، بہٕ ژھٕنَے پَتہٕ خبر کیٛاہ فرٛاڈ کٔرِتھ۔ نیر وۄنۍ ییٚمہِ ساتہٕ ٹایم یی، تَمہِ ساتہٕ گٔے زِ۔ نہ رۄپیہِ رَنتھا، ییٚمہِ وِزِ پاوَر چھُ آسان، تَمہِ وِزِ چھَکھ نہٕ رَننٕے ٲکھِتھ۔ یہِ زِ پَتہٕ مۄکلہِ گیس، وۄنۍ چھُ گیسَس پٮ۪ٹھ لوگمُت، مۄکلایَکھ گیس۔ نہ مٔمی، بہٕ کَتہِ زورٕ رَنہٕ گیسَس پٮ۪ٹھ؟ پاوَر چھُ یِوان تہٕ گژھان، یِوان تہٕ گژھان۔ بہٕ چھَس ترٛاوان وایی ہوت رایسَس منٛز، تیُتھُے چھُ پاوَر گژھان۔ سُہ گژھِ نَے پَتہٕ بَتَے خراب۔ پَتہٕ چھِ پٮ۪وان مجبوٗری سان گیسَس پٮ۪ٹھ رَنُن۔ أکہِ مےٚ ترٛایاو وایی ہوت تہٕ تیُتھُے نیوٗکھ پاوَر۔ وۄنۍ تھوٚوُم گیسَس پٮ۪ٹھ لٲگِتھ۔ وٕچھ تہ، مےٚ ٲس پَتہٕے ژےٚ آسٮ۪تھ لوگمُت بَتہٕ گیسَس پٮ۪ٹھ، وۄنۍ مۄکلایَکھ گیس۔ اَمے چٲنۍ چھِ پَتہٕے، ژٕ چھَکھ شِکَس لَدَن ہِنٛز، ژٕ چھَکھ یَژھان یہِ گَرٕ برباد کَرُن۔ اچھا مٔمی، ژٕے وَن، وۄنۍ نیوٗکھ پاوَر، تَلَے وۄنۍ کیٛاہ کَرٕ ہا بہٕ؟ وۄنۍ کیٛاہ یِتھَے پٲٹھۍ تھاوٕ ہا بَتہٕ تہٕ پرٛارٕ ہا پاورَس؟ پَتہٕ یی ہا بیٚیہِ 2 مِنٹَن تہٕ نیٖہَن بیٚیہِ 2 مِنٹہِ بعد واپَس۔ اس لیے کوٚر مےٚ کٲم، مےٚ دوٚپ وۄنۍ رَنو گیسٕے پٮ۪ٹھ۔ وۄنۍ کیٛاہ کَرو، مجبوٗرَے اِنسان چھُ مٔمی۔ میٛانہِ پرٛٲرۍ زِ ہا، ٹایمٕے اوس گٲنٛٹہٕ جورا پیٚیہِ زِ ہا یہِ پرٛارُن تہِ۔ نَتہٕ اوسُے نیٚبرٕ کَنۍ دان تہٕ تٔتھۍ پٮ۪ٹھ رٔنۍ زِ ہا۔ تَتھ چھَکھ دَپان مےٚ چھُے کَمبَر بیٚہوان اَمہِ سۭتۍ۔ نَے مٔمی، مےٚ کیٛاہ سیٚزر چھےٚ ٹھیٖک تہٕ رَنہٕ ہا دانَس پٮ۪ٹھ۔ سیٚزرٕے نَے چھُم مٔمی پانَس، نَتہٕ رَنہٕ ہا دانسٕے پٮ۪ٹھ، نَتہٕ نَے رَنہٕ ہا گیسَس پٮ۪ٹھ کِہیٖنۍ۔ بہٕ ہا چھَس گیسَس پٮ۪ٹھ رَنان تَمہِ موٗجوٗب، تَتٮ۪ن چھُم تھوڑا آرام ہیوٗ یِوان بیٚہنَس۔ نَے دانَس پٮ۪ٹھ کَتہِ چھُم یِوان آرام لَگہِ ہا تَتٮ۪ن بیٚہنَس۔ مےٚ نَے چھُ پانَس سیٚزرٕے ٹھیٖک، نَتہٕ نَے اوس مےٚ کانٛہہ شوق گیسَس پٮ۪ٹھ رَننَس۔ تَتہِ تُلہِ وۄنۍ اَسہِ چھِ پَتہٕے، ژٕ رَنہِ ہَکھ تَمہِ بیٚیہِ چا پَیی۔ نَے ژٕ چھَکھ یَژھان یِہوٚے یہِ گیس ویس گوٚژھ مۄکلُن، یِمَن گٔژھ ؤلۍ تہٕ ؤلۍ خرچہٕ فضوٗلی گژھُن، أمِس جانَس یی ہا نہٕ خانٛدرٕے کَرنہٕ۔ ژےٚ چھے نہ پَے یِمَن چھِ جانَس خٲطرٕ پونٛسہٕ سۄمبرٲیِتھ، یی چھِ غرض۔ مٔمی، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ کَتہِ چھَکھ ژٕ کوٚت واتان؟ مےٚ نہ حظ چھِ ٹوٹل پَیی تۄہہِ کَر چھُو جانَس خانٛدر، کَتہِ کوٚروٕ جانَس خانٛدر تہٕ کیٛاہ کوٚروُہَس، کیٛاہ دٔلیٖل چھِ تہٕ پونٛسہٕ کَتہِ چھِو؟ نہ مٔمی، مےٚ کَتہِ چھِ پَے، بہٕ کَتہِ چھَس یوٗت دیان دِوان؟ بہٕ پنٛنہِ کامہِ سۭتۍ چھَس آسان لٔگِتھ، ژٕے چھے غلط سونٛچ۔ نہ، ژےٚ کۄس کٲم چھے آسان؟ دَپہِ اِنسان، ژٕ چھَکھ نہٕ دۄہَس تھوٚدُے وۄتھان کامہِ پٮ۪ٹھ۔ ژےٚ چھُے آسان یہِ بَتہٕ رَنُن، بیٚیہِ کیٛاہ چھُے آسان کَرُن؟ بیٚیہِ چھے آسان اِفتِیارَن آز ترٛیش تھاوٕنۍ، تِژٕے چھے کٲم آسان دۄہَس۔ وۄنۍ کۄسٕے کٲم چھے ژےٚ یہِ بَڑٕ کٲم چھے؟ کیٛاہ گوٚوُس مٔمی، مٔمی؟ نَے صُبح پٮ۪ٹھ شام تام چھَس بہٕ کٲم آسان کَران، بیٚیہِ چھَکھ ژٕ دَپان، ژٕ کیٛاہ چھَکھ کَران؟ کیٛاہ گوٚوُس مٔمی ٲے، مٔمی ٲے؟ ارے وٕچھ، ژٕ چھَکھ مےٚ دَپان، ؤلۍ تہٕ ؤلۍ، ژےٚ چھُے گۄناہ، ژےٚ چھُے گۄناہ۔ وٕچھ، نہ وٕنکٮ۪ن کۄس کٲم چھے ژےٚ؟ وٕچھ، بَتہٕ چھُ تھوٚمُت گیسَس پٮ۪ٹھ لٲگِتھ، وَن مےٚ وٕنکٮ۪س کۄس کٲم چھے؟ چھَکھ نہ وٕنکٮ۪ن یَلَے، چھَکھ نہ ٹی وی وٕچھان أکی؟ نَے مٔمی، گۄڈٕ چھےٚ مےٚ پَیی یَتھ ٹی وی یَس کُس چھُ یَلہٕ ترٛاوان۔ ژٕ چھَکھ ہر ہمیشہِ رَٹان مے۔ یہِ چھُ آسان یَلَے، بہٕ ییٚکیٛاہ بَتہٕ چھَس ییٚتٮ۪ن وارٕ کارٕ رَنان۔ بہٕ کیٛاہ بِہِتھ چھَسا؟ یہِ چھُ آسان یَلَے، ژےٚ چھُے باسان یہِ چھُ تھوٚمُت أمی۔ مےٚ چھِ پَتہٕے، یہِ آسٮ۪کھ لاسٹَس ژٕے ترٛاوان، پَتہٕ چھَکھ مےٚ رَٹان۔ ژٕ چھَکھ آسان دۄہَس ٹی وی وٕچھان۔ اَتھ ژھُنُن ٹی وی ہوٚتٮ۪ن کُنہِ جایہِ دٲرِتھ وٲرِتھ۔ ہے، کیٛاہ حظ ژھٕنکھ دٲرِتھ؟ تہٕ یہِ حظ چھُ مےٚ اوٚنمُت خانٛدرٕکۍ دۄہ۔ ژٕ چھَکھے وَنان ٹی وی ژھٕنہون دٲرِتھ، تیٚلے چھُ ییٚتہِ ژےٚ نیرُن۔ نیر تیٚلہِ ژٕ، ییٚلہِ ژٕ وَنان چھَکھ ٹی وی ژھٕنہون دٲرِتھ۔ یہِ حظ چھِ مےٚ خانٛدرٕچ نِشٲنی، یہِ چھے ژےٚ پَتہ۔ تہٕ اچھا مٔمی، نہ ژےٚ نِش کُس زینہِ؟ ژےٚ سۭتۍ ہے گٔژھ آسٕنۍ ہٮ۪کَتھ کَتھ کَرنَس۔ مےٚ نہ حظ چھُ تیوٗت رفتارٕے۔ تَلَے نیر وۄنۍ مٔمی ییٚتٮ۪ن، کَر وۄنۍ مہربٲنی۔ بَتَے ہے دوٚد، پَتَے دَپٮ۪کھ کالچَن بَتَے چھُتھ زولمُت۔ تَلَے نیر وۄنۍ ییٚتٮ۪ن تاراپور، مہربٲنی کَر۔ تُلہِ، ژےٚ سۭتۍ گٔژھ ہٮ۪کَتھ آسٕنۍ۔ تُہۍ چھِو أتۍ نۄشہِ آسان خطرٕے۔ تُلہِ، بہٕ گژھَے تاجہِ نِش۔ واے میانہِ خۄدایا، کٔژ ظُلُم چھِ مےٚ یہِ ہَش کران۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کَتہِ چھِ یہِ کَتھ کَڑان؟ میانہِ خۄدایا، بہٕ چھَس دَپان، تَمہِ دۄہ کَتھ گَرَس منٛز لٔجِس بہٕ، میانہِ خۄدایا۔ یہِ گوٚژھ تٔمِس مٔنٛزِم یٲرِس گٲلہِ گژھُن، ییٚمۍ بہٕ یور لٲجِس۔ وۄنۍ لاجانٮ۪س، وۄنۍ کَرِ ہا مےٚ پٮ۪ٹھ یہِ رحم۔ میانہِ خۄدایا، کَر تہٕ یہِ ماہِ رمضان کہِ پاس مےٚ پٮ۪ٹھ رحم۔